بھارتی فوج تہٕ پولیس کہِ طرفہٕ چھُ جوٚم تہٕ رجوری ہٕنٛزن مُسلِم بستین منٛز تلٲشی آپریشن کِس ناوس پٮ۪ٹھ ظُلم و جبر جٲری، تاکہِ اتھ ظُلمس منٛز ولنہٕ آمٕتۍ خاص طور مُسلمان گژھن بستی ترٲوِتھ ژلنس پٮ۪ٹھ مجبوٗر۔ یہِ چھُ تمے مُسلِم دُشمن پالیسی ہُنٛد حصہٕ یُس بھارتہٕ چٮ۪ن ریاستن منٛز ؤری وادو پٮ۪ٹھٕ جٲری چھُ۔ جوٚمہِ کِس جنوٗبس منٛز ترٛکوٹ نگرس منٛز آیہِ 200 پارٮ۪ن اندر آپریشن کاروٲیی کرنہٕ، پارِ سپزٕ تہس نہس تہٕ نو غریٖب آیہِ سماج دُشمن ہٕنٛدِس بہانس پٮ۪ٹھ گرفتار کرنہٕ۔ شٲہِدن ہُنٛد ونُن چھُ کہِ پاریو منٛز سپُد نہٕ کُنہِ قٕسمُک کانٛہہ منشیات یا کانٛہہ قٲبلِ اعتراض چیٖز برآمد، مگر غریٖبن پٮ۪ٹھ سپٕز قیامت برپا۔ یِتھے پٲٹھۍ چھُ پُلوٗنٛس رجوری ہٕنٛدٮ۪ن سرحدی علاقن منٛز پٔتمہِ اکہِ رٮ۪تہٕ پٮ۪ٹھٕ ساسہٕ بوٚد فوج، ہیلی کاپٹر، ڈرونز، کمانڈوز، تلٲشی کرن والٮ۪ن ہوٗنٮ۪ن سۭتۍ لُکن خلاف ظُلم و جبرٕچ پالیسی جٲری تھٲوِتھ۔ باخبر ذرایعن ہُنٛد ونُن چھُ کہِ اتھ بٔڑِس آپریشنس منٛز یوٗت قٲبض فوج ناکام سپدان چھُ، تس کُنہِ قٕسمٕچ کانٛہہ کامیٲبی میلان چھِنہٕ، تیوٗت چھُ لُکن پٮ۪ٹھ جبر تیز یِوان کرنہٕ تہٕ باسان چھُ کہِ پنٕنۍ خِفت مٹاونہٕ باپتھ چھُ بے اصل فوج لُکن خلاف انتقٲمی کاروٲیی یژھان کرٕنۍ۔ قٲبض بھارتی فوج چھُ چوٗنٛکہِ جدیٖد ہتھیارو سۭتۍ لیس، کانٛہہ تہِ یچھ کاروٲیی کرنس منٛز آزاد تہٕ خصوٗصی اختیاراتن تحت چھُ یہِ فوج پرٛژھٕ گٲر نِش گۄڈَے مُبرا آمُت تھاونہٕ۔ چوٗنٛکہِ قٲبض بھارتی حکوٗمت چھِ اتھ دٔرِندگی تہٕ یچھ پالیسی پٮ۪ٹھ چھُ مُبصرن ہُنٛد ونُن، بھارت چھُ کٲشرٮ۪ن خلاف جبری راج قٲیِم کٔرِتھ، مگر یہِ ہیٚکہِ نہٕ کُنہِ تہِ صوٗرتہٕ بھارتٕچ کامیٲبی یا پائیدار امنہٕ باپتھ کانٛہہ وتھ قرار دِنہٕ یِتھ، تِکیازِ بھارت چھُ دۄہ کھۄتہٕ دۄہ کٲشرٮ۪ن نِش دوٗر سپدان۔ ہرگاہ کٲشرٮ۪ن ہٕنٛدِس پوٚز وننس، احتجاج کرنس یا ردِ عملس جبری طور روٚٹ چھُ آمُت کرنہٕ، مگر حق تہٕ پوٚز چھُ یہِ کہِ بھارتس خلاف چھُ کٲشرٮ۪ن منٛز نفرت تہٕ بیزٲری دۄہ کھۄتہٕ دۄہ ہُران۔ تہٕ وُچھُن چھُ یہِ کہِ بھارت کۭتِس کالس ہیٚکہِ اتھ یچھ تہٕ مذموٗم پالیسی تحت مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس پزرس وُرُن کٔرِتھ۔